أمِس ہے ووٚن، یہِ کیٛازِ کران ڈِسکو؟ وَنان، یہِ کیٛازِ کران مےٚ آلو؟ وَنان، وَلہٕ گژھو یہِ وٕچھو۔ کیٛاہ ہو، کیٛاہ باسیٚو، یہِ کیٛاہ چھُ گوٚبُر، یہِ کیٛاہ؟ کیٛاہ گوٚو، ژٕ کیٛازِ یوٗتاہ ڈِسکو کران؟ ژٕ کیٛازِ خۄش؟ یہِ چھُ فرٛی فایرَس منٛز اِموٹ۔ آ؟ اِموٹ۔ دوٚپ، یوٗت چھُکھ آسان فرٛی فایرَس کُن سنجیٖدٕ۔ قہر، قہر۔ آ۔ ہتو، یہِ ما کر، وۄنۍ کر سیوٚد کتھ، آلوَے کوٚرتھم۔ یہِ اکھ اِموٹ تہِ چھُ مےٚ۔ یہِ اکھ اِموٹ تہِ چھُ مےٚ۔ سُہ تہِ چھُ اِموٹ۔ آ۔ مےٚ درٛاے کورِ پَلو، تھوو پَلو زبردست۔ تھوو نٔے پَلو۔ نہ چھِ عیٖد، نہ چھِ ژےٚ خانٛدرٕ کٔرِتھ، کورِ کَپٲرۍ گٔے پَلو؟ آ، فرٛی فایرَس منٛز آو کورٮ۪ن نہ پَلو۔ فرٛی فایرَس منٛز، ہا؟ اَوا، فرٛی فایرَس منٛز۔ بہٕ وَلَے تھاپڑ، بہٕ کَرٕ سیوٚد نوٚو کَتھ۔ مےٚ نہ چھُ یہِ سُہ اِموٹ، سُہ اکھ اِموٹ نہ چھُ مےٚ تھاپڑ والنُک۔ تیٚلہِ؟ مےٚ چھُ یہِ اکھ اِموٹ۔ یہِ اکھ اِموٹ چھُ یا؟ مےٚ چھُ یہِ اکھ اِموٹ۔ ژےٚ چھُے یہِ اکھ اِموٹ؟ یہِ اکھ اِموٹ چھُ یا؟ ہاے، ہاے، ہاے۔ یہِ اکھ اِموٹ چھُ یا؟ یہِ اکھ اِموٹ۔ ہے، مےٚ نَے چھُ یہِ، بہٕ نَے ژےٚ فرٛی فایر گِنٛدِ۔ ترٛاو مےٚ جاے۔ مگر ژےٚ دَب وولُتھ، بَچُن آسہِ نہٕ کینٛہہ۔ یہِ اکھ اِموٹ چھُ۔ بابا، کُس اِموٹ چھُ؟ ترٛاو اَتھ پَتھر۔ یہِ اکھ اِموٹ چھُ۔ یہِ اکھ نیرِ یَپٲرۍ نَکھٕ۔ ژَلہ یہِ گُڈوے نیٚبرٕ گوٚمُت۔ بہٕ نیرٕ، بہٕ کَرٕ ہُتھٮ۪ن اِموٹ۔ السلام علیکم ٹاٹھا، رِوٲرٕس گِیَر کیٛازِ چھُکھ پَکان؟ ہتو ژےٚ، یہِ اوس بونٹس آمُت تھوڑا ٹاس، مےٚ دوٚپ وۄنۍ پکو رِوٲرٕس گِیَرس منٛز، ژٕ کیٛاہ یورٕ کران؟ او، بہٕ اوسَے وٕنۍ چٲنِس نیٚچوِس نِش۔ ژٕ اوسُکھ اوترٕ آرسر کران زَن کیٛاہ تام۔ او، تے سُے اوس نہ کران یی، بہٕ اوسُس یِمن ہٕنٛدٮ۪ن شُرٮ۪ن ہاوان سُہ کیٛاہ اوس کران۔ تٔمۍ سۭتۍ ژےٚ خانٛدر چھُتھ کوٚرمُت، ژےٚ نَے پرٛژھتھٕے کیٛاہ چھُکھ کران یارٕ۔ یِمن حساب۔ ژٕ وَن، ژےٚ کیٛاہ ووٚنُتھ اَمہِ برونٛٹھ ٹاٹھہِ کیٛاہ تام ٹوٹھٕ؟ ٹوٹھٕ بیٚیہِ کیٛاہ وَنان؟ تو گاشہِ جان وَن، گاشہِ جان۔ او، ژٕ نٮ۪صٕف چھُکھ بُڈیومُت، نٮ۪صٕف چھُکھ موٗدمُت۔ او، کمرس زن چھُ ڈِسک گٔمٕژ، کھۄرس چھُ لوٚگمُت، بیٚیہِ بہٕ گوٚوُس بُڈٕ پتہٕ۔ مازن چھُ سفید رسہٕ گوٚمُت، پتہٕ گوٚوُس بہٕ بُڈٕ۔ اَدٕ کیٛاہ گوٚو؟ جوان اوس جوانی بہادُر۔ آو۔ اوا، بہٕ اوسُس برونٛٹھ کران جنگ۔ قبر ژھٕنو مےٚ کھٔنِتھ۔ اوا، ژٕ کیٛاہ نہٕ تو وۄتھ جانور جلاے وطن یہِ نیت تٔتھۍ منٛز روزِ پنُن پان۔ قبر تھاو کھٔنِتھ۔ ژٕ کیٛاہ وَنان، نیٚچوِس کوٚرُتھ خانٛدر، کُس خانٛدر کوٚرمُت؟ مےٚ نَے ژاوٕے کھیوٚو گرِ، مےٚ نَے گرِ پننہِ کھیوٚو بَتَے۔ نو، تٔمی ووٚن میٛانہِ کورِ پَلو۔ خانٛدر تہِ کوٚرمُت، کورِ نِتھ پَلو تہِ۔ اچھا، اچھا۔ دوٚپُو، تو واے، کیٛاہ چھُ گوٚمُت تٔمِس چھُ پتہ۔ دوٚپ، اَڑٕ سُہ اوس کران یی، دوٚپُس، تو تٔمۍ چھِ أمۍ فرٛی فایرَس منٛز چھُنہٕ پَلو کیٛاہ وَنان تَتھ؟ آ، ٹاپ اَپ کٔرِتھ۔ ٹاپ اَپ کوٚرمُت، تٔتھۍ أنۍ مےٚ پَلو۔ ہاں۔ ژٕ کیٛاہ دَپان میٛانہِ تٔمِس ہُہ؟ اَدٕ یی ووٚن دوٚپُن میٛانہِ کورِ پَلو۔ ژےٚ وَنے بہٕ، ژےٚ کیٛاہ چھُے مٲلِس ناو؟ عبدالرحمان۔ ژےٚ وَنے بہٕ عبدالرحمان۔ نٮ۪بر۔ مےٚ چھُ گژھان وۄنۍ، مےٚ چھُ گژھان حظ۔ وۄنۍ کیٛاہ وۄتھے ژےٚ بہٕ واپس؟ بے عقل گوٚمُت، یہِ چھِ ہاوان مےٚ یہِ جال سٲزِل۔ بہٕ تہِ ژَلَے وۄنۍ مےٚ۔ مےٚ اوس تھوٚمُت راتھ سامان۔ آ، یہِ چھُ مےٚ پَنُن اِموٹ، یہِ چھُ مےٚ فرٛی فایرَس منٛز پٔزی۔ تھوڑا مول۔ مےٚ باسان بہٕ کَرٕ اِموٹ زبردست زہر۔ اَوا۔ پَتہٕ چھُ سُہ جَنٛڈٕ ترٛاوان یِتھ پٲٹھۍ۔ یہِ زٔمیٖن چھُ مےٚ باسان تباہ گوٚمُت۔ نیٚچوٗ چھُ، یہِ چھُنہٕ کُنی لگان۔ ژٕ وٕچھ، یَتھ دِیہِ ہا کھادِ رژھا، یہِ گژھِ ہا اَمی سۭتۍ زبردست۔ یہِ کیٛاہ کران اَتھٮ۪ن؟ نہ، مےٚ کمبر پھُٹو، مےٚ چھُ کمبر پھُٹمُت لۄکچارسٕے، یہِ چھُ وۄٹہٕ تُلان۔ یہِ کیٛاہ کر، ڈِسک چھِ گٔمٕژ کمرس۔ یہِ لاگو پتہٕ DVDیَس۔ اوا۔ أمِس کیٛاہ گوٚو؟ مےٚ نظر یَوان، أمِس پھٕٹراو بہٕ کمبر۔ یہِ گوٚژھ میٛانہِ پٲٹھۍ گژھُن یِہوٚے موزوٗر۔ اوا۔ آ، کمرس گٔے ڈِسک۔ اوہ، بچے، بچے۔ اورا مول۔ ژٕ کیٛاہ کران؟ کِہیٖنۍ نہ، کیٛاہ اوس کران؟ بہٕ اوسُس ییٚتہِ ایٚگزرسایز کران۔ نہ، یہِ چھا کمبر پھٕٹراونٕچ ایٚگزرسایز؟ ژٕ چھُکھ کران وۄٹہٕ، مےٚ لۄکچارسٕے منٛز گٔیے ڈِسک۔ ژےٚ کرے بہٕ یہِ کیسٹ ویسٹ نٮ۪بر، پرٛار ژٕ۔ کیٛاہ گوٚوُے ژےٚ؟ کیٛاہ کمبر ڈِسک چھےٚ؟ یہِ حظ چھِ نوٚو، یہِ حظ چھِ اِموٹ۔ مےٚ میلہِ نا کورِ تہِ پَلو، وٕچھ، یہِ اکھ اِموٹ تہِ چھُ مےٚ، یہِ اکھ اِموٹ تہِ چھُ مےٚ۔ یہِ کیٛاہ گوٚو یہِ رِموٹ؟ نیر، ییٚلہِ پَیی چھے بٕڈٕ، ژٕ چھُکھ بٕڈیومُت۔ رِموٹ نا، اِموٹ، اِموٹ، اِموٹ۔ کیٛاہ؟ ژٕ کیٛاہ وَنان؟ رِموٹ چھُس نا وَنان، سُہ چھُ TV یُک آسان TV۔ یہِ کیٛاہ گوٚو یہِ؟ یہِ کیٛاہ گوٚو؟ یہِ کیٛاہ گوٚو یہِ؟ ژےٚ کُس کارنامہٕ کریوُتھ؟ ژٕ چھُکھ پانسٕے وایان، کلیپس چھُکھ کران، رِموٹ چھُکھ۔ ژٕ کیٛاہ اوسُکھ بیٚیہِ دَپان وۄنۍ میٛٲنۍ کورِ پَلو؟ ژےٚ کٔرٕتھ ضایع کوٗر؟ وۄنۍ ژےٚ نے خانٛدرٕے کوٚر مےٚ وۄنۍ۔ ژےٚ ہیوٚتمُت تہٕ دوٚدمُت ژوٗنٛٹھ چھُے بَنیومُت۔ مےٚ ما لَگہِ نہٕ شور وور کینٛہہ۔ ژےٚ چھے پَے، مےٚ چھُ فینَس پرٛاران۔ کٔمِس کورِ؟ میٛانہِ فری فایرَس منٛز، فری فایر مےٚ پَیی چھِنہٕ کُنہِ۔ ژےٚ چھُکھ بٕڈیومُت تہٕ ہیوٚتمُت بٕڈٕ ہا، بہٕ دَپان بَنی کیٛاہ ژےٚ، بَنی کیٛاہ؟ گوٚو سۄ چھِ فری فایر منٛز آسان کوٗر، تٔمِس چھِ آسان پَلو، تٔمِس چھُ آسان یِتھ پینٛٹ ژھیوٚنمُت، کَٹ آسان مَس ژھیوٚن یوٚتَس تام، مےٚ اوٚن تٔمِس گَن، تٔمِس چھُ یِتھ کٲٹھۍ آسان، تٔمِس چھُ یِتھ کٲٹھۍ گَن پٔتۍ کِنۍ۔ آ، مےٚ چھُ آز فینَس، مےٚ آز سۄ تَتہِ، مےٚ چھِ شامَن لایِو سٹریٖم۔ آ۔ کیٛاہ فری فایر، اَدٕ وۄنۍ ژھٕنیو کَتھ، ژےٚ پَتہٕ لالو کَڑیوُتھ لال۔ تو تھاوُکھ کُن، تھاوُکھ کُن، دَبہٕ ترٛاوَے۔ تو دَبہٕ ترٛاوَے سیوٚد کَرَتھ۔ نو مے تَمہِ دۄہ سۄ خانٛدارِنۍ کٕنے یِمنٕے لالَن تہٕ مےٚ أچھَن گٔیاو گاش، گوٚیو گاش۔ أے، ژھٕنیو کَتھ، ژےٚ پَتہٕ لَگنووُتھ ہو۔ لالہٕ یو کَڑیو بَچَن، ژٕ کیٛاہ بَلاے چھُ؟ مےٚ ترٛایہِ نا بیٚیہِ کرمنل بنڈل۔ لالہٕ یے کَڑہَے، نَتہٕ کیٛاہ کَرٕہَے؟ ژٕ روزِ ہا گَری اوٚن۔ کیٛاہ ہو کرمنل بنڈل کَڑُن؟ کۄس ہیوٗ کرمنل بنڈل؟ نو، ژےٚ نے ژوٗرٕ چھے تَگان کَرٕنۍ، ژٕ کُس ہیوٗ کرمنل بنڈل کَڑکھ؟ دَمَس کوٗتاہ درٛاوٕے تیٚلہِ وَن مےٚ، تیٚلہِ وَن مےٚ۔ نیرٕ پَتہٕ گَرٕ، نیرٕ پَتہٕ گَرٕ۔ مےٚ تہِ حظ چھُ ہٮ۪کَتھ، بہٕ حظ چھُس پَتہٕ ڈِسک تھاوان سایڈَس۔ کیٛاہ ہو گوٚو؟ بہٕ حظ گژھٕ گَرٕ، بہٕ حظ گژھٕ گَرٕ۔ مےٚ باسان بہٕ نیرٕ وۄنۍ گَرِ، یہِ تہِ گوٚو جلدی دَپُن، آز ترٛاوَس فِکرِ، آز پھٕٹراوَس سُہ فون وون۔ اَوا، مےٚ باسان بہٕ دِمَے ہوٚتہِ زٔمیٖنَس پٮ۪ٹھ اَپارِ نظر۔ اَوا، بہٕ کھسَے توٗرۍ۔